پتہٕ یُس اَسہِ یہِ ہیٚچھناوان چھُ، سُہ چھُ وَنان، ییٚمہِ ساتہٕ ٲخری ایام واتان چھِ، دَپان چھُ، بہٕ چھُسو تۄہہِ منٛز ترٛاوان زٕ چیٖز۔ اَکھ چھُسو ترٛاوان بہٕ قرآن، یَتھ نہٕ تھپھ ترٛٲوزیو نہٕ یَلہٕ کینٛہہ۔ بیٚیہِ چھُسو ترٛاوان پَنُن اہلِ بیت۔ یِم زٕ چیٖز چھُسو ترٛاوان تہٕ بہٕ گژھٕ رحلت کَرٕ بہٕ، بہٕ نیرٕ ییٚمہِ دُنیا کَرٕ بہٕ نقل۔ اور ہم نے یہ ثابت کر دیا کہ ہم نے نیزوں پر وہ قرآن اٹھایا اور اہل بیت کو تہہ تیغ کر دیا۔ یہ ہمارا ایمان تھا اس وقت، نہیں قبول کیا تھا انہوں نے۔ پیغمبر آخر زمان صلی اللہ علیہ وسلم خٲلی اَکٲے وصیت کران، پتہٕ یِوان اللہ تعالیٰ تٔمۍ سٕنٛز وحی یِوان، آیت یِوان، لا أسألكم عليه أجرا إلا مودة۔ بہٕ چھُسو نہٕ کٕہٕنۍ اجر منٛگو نہٕ بہٕ تۄہہِ، إلا مودة في القربى، بلکہِ میانٮ۪ن کِنشِپن، میانٮ۪ن فیملی ممبرن کٔرۍزیو احترام تہٕ عزت تہٕ پیار۔ کیازِ تِمن ٲس پَے کہِ یِم یِن شہیٖد کرنہٕ اَکہِ اَکہِ۔ جو اللہ تعالیٰ نے پیغمبر ہم پر بھیجے تھے، انہوں نے دعوت دی، اسلام کی دعوت، مساوات کی دعوت۔ تِمو دوٚپ، کانٛہہ چھُنہٕ رئیس تہٕ کانٛہہ چھُنہٕ غریٖب، کانٛہہ چھُنہٕ مالدار تہٕ کانٛہہ چھُنہٕ مفلس، سٲری چھِ ایک ہی صف میں کھڑے ہونا ہے آپ نے۔ ان کے رئیس زادوں نے وہ قبول نہیں کیا۔ وقتی طور کوٚر تِمو تَمہِ ساتہٕ قبوٗل، مگر پتہٕ ییٚمہِ ساتہٕ رحلت فرمو، پتہٕ واتنٲیِکھ، it was a deliberate attempt۔ یہِ اوس اکھ سوٗنٛچِتھ سمجھِتھ چال کہِ کِتھ کٔنۍ کرون أسۍ فیملی ٹری ختم، کِتھ کٔنۍ ہٮ۪مو پیغمبر آخر زمان صلی اللہ علیہ وسلمس بدلہٕ۔ اور ان کو ایک سازش کے تحت بلایا گیا، کوفہ تک پہنچا دیا گیا۔ کوفہ تک پہنچایا کیونکہ وہاں سے خطوط آئے تھے۔ That was a deliberate، ایک سازش تھی وہ۔ تو جب حر بن یزید ایک کمانڈر تھے یزید کے، تو تِم آے گۄڈے، تِمو رُکٲے یِم، دوٚپہَس، نہ حظ، اَتہِ چھِنہٕ حالات ٹھیٖک کینٛہہ، تُہۍ مہٕ وٲتِو اور کینٛہہ، اَتہِ ہسا ہیٚکہِ قتل و غارت گٔژھِتھ۔ امام عالی مقام، یِمو ووٚنہَس، نہ، مےٚ چھےٚ ڈاکومنٹیشن چھےٚ، یِم خطوٗط چھِ، تِم چھِ مےٚ سۭتۍ۔ بہٕ ہسا ہیٚکہٕ اَکہِ اَکہِ ناو ؤنِتھ، بہٕ کٔمۍ کٔمۍ بُلووُس یور۔ ییٚمہِ ساتہٕ یہِ ملبہٕ موب اوس، سون راز ہا گژھِ فاش۔ تِمو دوٚپ، نہ سا، یِم چھِنہٕ وۄنۍ کوفہ تہِ واتناوٕنۍ، یِم ہسا چھِ ییٚتی شہیٖد کرٕنۍ، تاکہِ یہِ ثٲبت روزِ نہٕ، یہِ ثبوٗت روزِ نہٕ کِہیٖنۍ یِمن اَتہِ، یُتھ زن لُکن فِکرِ ترِ، یِم ہا آے سٲزشہِ تحت یور اننہٕ۔ حر بن یزید کو وہاں سے کمانڈر تِمن دِوان آرڈر کہِ یِمن کر آب بند، نتہٕ دپُکھ بیعت کٔرِو یزید سٕنٛز۔ امام عالی مقام چھُ ونان، مےٚ چھُ ییٚمہِ خٲطرٕ بہٕ آمُت چھُس، سُہ چھُ الگ چیپٹر، تمہِ خٲطرٕ چھِ مےٚ خطوٗط۔ البتہ تُہۍ دِیِو مےٚ تیٚلہِ، بہٕ گژھٕ واپس، یا دِیِو مےٚ تُہۍ اختیار، بہٕ نیرٕ کُنہِ کُن۔ مگر ہُمو دوٚپ، اگر یِم نیرن تو ثبوت تو انہی کے پاس ہے نا، خطوط، ان کو تو جانے نہیں دینا ہے۔ تو تِمو لٲگۍ تِم اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ اَکہِ، اَکہِ اَکہِ شہیٖد کرٕنۍ، آب آو بند کرنہٕ۔ کتوں نے پانی پیا، خچروں نے پانی پیا، اونٹوں کو پانی پینے کی اجازت تھی، عالی مقام کے اہل و عیال کو پانی پینے کی اجازت نہیں تھی۔ یہ ایک ایموشنل ہائی جیک کٔرِکھ کہِ مُمکِن چھُ اَمہِ سۭتۍ ما مانن یِم تہٕ بیعت کرن۔ سورُے خاندان آو تہس نہس کرنہٕ، سٲرٕے فیملی آیہِ کروسفائی تہٕ فیملی سائیڈ آو کرنہٕ۔ اور یزید نے جان بوجھ کے کیا، کیازِ یزیدس ٲس تیٚلہِ خلافت کرٕنۍ۔ سۄ گٔے کنورٹ انٹو مملکت، تٔمۍ بنٲو تتھ مملکت، پنٕنۍ ریاست بنٲوٕن، پنُن جاگیٖر بنووُن۔ اور اسلام چھُنہٕ جاگیٖر مانان، تٔمۍ کٔر اتھ گۄڈٕ پٮ۪ٹھے مخالفت۔ اور جب مخالفت ہوئی تو وہ پھر شہید کر دیے گئے سب۔ پتہٕ ییٚمہِ ساتہٕ اکھ امام، امام زین العابدین رضی اللہ تعالیٰ عنہ، تِم چھِ روزان، کیازِ تِم چھِ بیمار آسان۔ اتنے بیمار تھے کہ ہُمو تہِ دوٚپ، نہ سا، بیمار ترٛاوُن یَلہٕ۔ مگر یِم ہسا خۭمہٕ چھُو، یِمن منٛز یِم روزان ٲسۍ، یِمن دۄن دۄہن، ژۄن دۄہن، پانٛژن دۄہن، ستن دۄہن، یِم ژھٕنیوکھ سا زٲلِتھ۔ کیوں؟ خیموں نے کیا کیا تھا؟ زالٕنۍ ٲسۍ امہِ موٗجوٗب، مُمکِن چھِ تِم کاغذات ما آسن روٗدمٕتۍ کتھ منٛز؟ خۭمن منٛز۔ یہِ ثبوٗت گژھِ نہٕ رہتی دُنیا تک روزُن کینٛہہ، لُکن گژھِ نہٕ یہِ فِکرِ ترُن کینٛہہ کہِ یِم کیازِ آیہِ شہیٖد کرنہٕ، یِم کمہِ ڈرامہٕکۍ تہٕ کمہِ سٲزشہِ ہٕنٛدۍ شِکار آیہِ کرنہٕ۔ تمہِ پتہٕ صاحبزادی، تِم آیہِ ووٗنٛٹن گنٛڈنہٕ۔ تِم آیہِ 9 ؤری پکناونہٕ شام کے اس شہر میں، ییٚتٮ۪تھ زن وٕنکٮ۪ن تہِ یِم زائرین گژھان چھِ تور، دپان چھِ شامٕکۍ لُکھ ییٚمہِ ساتہٕ سۄ تتہِ بازرس منٛز پکان چھِ، تِم ہسا چھِ وٕنکٮ۪ن تہِ شیرینہِ کران تتہِ، تِم ہسا چھِ وٕنکٮ۪ن تہِ ٹسنہٕ کران تتہِ، تِم ہسا چھِ وٕنکٮ۪ن تہِ آیرانک تِم سٹیٹمنٹس دِوان تتہِ۔ اور اسی اعتقاد کے ہم قائل ہیں۔ أسۍ چھا ونان کہِ یزیدس اوس نہٕ کٕہٕنۍ تہِ خطا؟ أسۍ چھا ونان یہِ ایٹریبیوٹ کران، یہِ کربلہُک واقعہ ونان، یہ تو ایک معمولی چیز تھی؟ یہ ڈیلیبریٹلی پیغمبر آخر زمان صلی اللہ علیہ وسلم، ان کے خاندان کو تمام تہس نہس کیا گیا۔ واقعہ کربلا گوٚو۔ پھر جب مدینے والوں نے سنا کہ تِم ہا آئے سٲری شہید کرنہٕ، مدینے والے نکلے حرہ کے مقام پر۔ واقعہ حرہ۔ حرہ چھِ ونان کنہِ پھلٮ۪ن، تتہِ اوس تتھ وادی منٛز کنہِ پھٔلۍ، توے پیوٚو ناو اتھ وادی حرہ تہٕ واقعہ حرہ۔ تِم آے، تِم وٲتۍ، واتان نسا أسۍ سا گژھو یزیدس اگینسٹ وۄنۍ لڑنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یزیدس یہِ پتہ لوٚگ کہ مدینے والے اب کھڑا ہو رہے ہیں، تٔمۍ سوٗز اکھ کمانڈر، دوٚپنس، "ژٕ گژھ تور، یِم تہِ بُتھِ پٮ۪ن تِم کرُکھ قتل، یِم تہِ بُتھِ پٮ۪ن تِم کرُکھ شہید۔ اور مدینے میں جا کے 3 دن آپ جو مرضی کر لو۔" یہِ ژےٚ خۄش یی تہِ کر، مگر شورش کر دباونٕچ کوٗشش۔ تِمن گژھِ نہٕ یہِ پاے لگٕنۍ کہِ امام عالی مقام آیہِ شہید کرنہٕ۔ امام عالی مقام گٔے شہید۔ یزید لعنت اللہ علیہ، اللہ تعالیٰ سٕنٛز تمام لعنتہٕ ٲسِن تٔمِس پٮ۪ٹھ، یُس بد کردار گۄڈٕنِکۍ ڈے ون پٮ۪ٹھے اوس۔ اور بد کرداری ہُنٛد ثبوت کوٚرُن یوٗتاہ کہِ ییٚمہِ ساتہٕ یِم شہزادی آسہٕ پکان شامس منٛز تٔمۍ سٕنٛدِس دربارس منٛز، وہ شراب کے نشے میں مست تھا۔ اور قرآنٕکۍ ورق ٲسۍ برونٛہہ کنہِ، تٔتھۍ پٮ۪ٹھ اوس شراب بوتل تھاوان۔ اور ییٚمہِ ساتہٕ شراب اندر جاتی ہے نا، تو اصلیت باہر آ جاتی ہے، کیونکہ یہِ چھُ گژھان، یُس کانشس پورشن چھُ آسان، یہِ چھُ گژھان سِڈیٹ۔ دوٚپُس، "میں نہیں مانتا ہوں قرآن کو، میں نہیں مانتا ہوں امام کو، میں نہیں مانتا ہوں محمد صلی اللہ علیہ وسلم کو، میں کسی چیز کو نہیں مانتا ہوں۔" اور ان کے سامنے تتھ آیہِ پتہٕ، مطلب، شراب چہِ تِم ڈانس تہٕ تِم کٔرِکھ تِم، مطلب، بے ہودی ہٕنٛز انتہا کٔر تِمو تتھ۔ تمہِ پتہٕ گٔے تِم مدینہ پاک، دوٚپُکھ، "نہ سا، یِم چھِ مدینہ شریف پٮ۪ٹھ درٛامٕتۍ، ہو سکتا ہے یۄس شوٗرِش ؤژھ سُہ ما آسہِ یِموٕے اہلِ بیتو منٛز ما آسہِ ہے تتہِ کانٛہہ، تٔمۍ آسہِ تتہِ شوٗرِش تُجمٕژ۔" دوٚپنس، "آپ جو ملے اس کو مار دو۔" 10,000 تابعین تہٕ تبع تابعین آے مارنہٕ، 700 صحابیوں کا قتل کیا گیا۔ ٹھیک ہے، کربلا میں ہو گیا تھا، تو مدینہ پاک کیوں گئے آپ؟ اب یہ مسلم نیچر ہے، یہ مسلم کلچر ہے۔ یہ طوفان اکھ تُل تٔمۍ، ییٚمہِ ساتن تمہِ پتہٕ تتہِ شہید کٔرِن۔ 3 دۄہن گٔے نہٕ اذان کِہیٖنۍ مدینہ پاکس منٛز۔ 3 دۄہن آیہِ تتہِ سارنٕے ہٕنٛزِ بے خودی ہٕنٛدۍ یِم زن حدوٗد چھِ، تِم آیہِ پار کرنہٕ۔ یُس زن ییٚمیُک زن زیٚوِ پٮ۪ٹھ ناو ہیوٚن تہِ چھُ باسان، یہِ چھُ گۄناہ۔ ییٖژاہ ییٖژاہ بُرٕ علامت، ییٖژاہ ییٖژاہ بُرٕ کامہِ کرنایہِ تٔمۍ تتہِ۔ تمہِ پتہٕ دوٚپُن، نہ سا، ییٚتٮ۪تھ نہٕ کینٛہہ، وۄنۍ دورو أسۍ مکہ مکرمہ۔ مکہ مکرمس منٛز وٲتِتھ کیٛاہ کوٚرُکھ؟ خانہ کعبس دِتُکھ نار امی یزیدن، اس کی فوج نے۔ ییٚمہِ ساتہٕ نار دِتُکھ، غلاف دٔز، خانہ کعبہ دوٚد۔ تمہِ پتہٕ تہِ کوٚرُکھ نہٕ کینٛہہ، تتہِ تہِ کوٚرُکھ قتل و غارت۔ سو یِم چیٖز آے، یِم چھِ چیٖز، تِم چیٖز یِم زن ڈیلیبریٹلی آیہِ کرنہٕ۔ یہِ اوس نہٕ اکھ حٲدثہٕ کینٛہہ، یہِ اوس نہٕ اکھ کہِ اچانک گٔے کانٛہہ چیٖز، یہِ اوس اکھ ڈیلیبریٹلی سٲزِش۔ تمہِ پتن ییٚمہِ ساتہٕ أمۍ سورُے فیملی ٹری ختم کوٚر، تمہِ پتن چھُ امام زین العابدین، ییٚلہِ نہٕ کٕہٕنۍ تٔمِس روٗد، تٔمِس ووٚتھ کوفکٮ۪ن پٮ۪ٹھ تہِ اعتقاد، دوٚپُن، یِمو أنۍ أسۍ یور، مگر کوفہ والوں میں سے کوئی بھی باہر نہیں نکلا ہمیں بچانے کے لیے۔ مسلم بن عقیل بچہِ، مسلم بن عقیل کوٚرُکھ شہیٖد، کوئی سامنے نہیں آیا۔ سُہ کوٚر، تٔمِس گوٚو زیادٕ گِلہٕ کوفہ والٮ۪ن ہُنٛد کہِ یِمو أنۍ أسۍ ناد دِتھ یور، پتہٕ ہسا کرنٲیِکھ ییٚتہِ شہیٖد۔ تمہِ پتہٕ چھُ زین العابدین رضی اللہ تعالیٰ عنہ، تِم چھِ مدینہ پاکس کُن ؤتھِتھ صبحُک، ییٚمہِ ساتہٕ صبح ووت، پتہٕ لیٚچھ تٔمۍ اکھ سۄ نعت اکھ، پیغمبر صٲبنِس، دوٚپنَس، وۄنۍ چھُنہٕ مےٚ اِنسانَن پٮ۪ٹھ تہِ بھروسہٕ کینٛہہ، کیٛازِ اِنسان چھُ یی نہٕ ییٚتہِ کانٛہہ۔ وۄنۍ چھُ مےٚ خٲلی بھروسہٕ ہواہَس پٮ۪ٹھ۔ تٔمۍ ووٚن سُہ، إن طلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم، من وجهه شمس الضحى، من قبه بدر الدجى۔ یِم چیٖز کٔرِن، ہواہَس دیُتُن پاس، وۄنۍ گژھ تہٕ ژٕ میٲنِس ٹٲٹھِس نبیَس وَن، چانہِ صاحبزادی تِمن ہا آیہِ بے حرمتی کرنہٕ۔ چٲنۍ امام زاد یِہٕنٛز ژےٚ پیشن گویی قبل از وقت کٔرمٕژ ٲسٕتھ کہِ یِم یِن شہید کرنہٕ۔ شہادت ان کی ہو چکی ہے اور ہمارے خاندان میں کوئی نہیں رہا، کوئی نہیں رہا، سبوں کو شہید کر دیا گیا۔ وۄنۍ کر ژٕ میٲنِس حالس پٮ۪ٹھ رحم، کیازِ بہٕ چھُس وٕنکٮ۪ن ظُلمہٕ کِس یتھ شہرس منٛز وٕنکٮ۪ن، مےٚ چھِ مستوٗرات سۭتۍ، مےٚ چھُنہٕ تگان وننُے بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ۔